سٲنۍ کانٛگٕر یُس اَسہِ کٲشِر چھِ تَپان یُس اَسہِ کَشمیٖرَس منٛز چھِ آسان یہِ کانٛگٕر اَسہِ تہٕ اَمہِ پَتہٕ چھِ کٲم گژھان یہِ چھِ آسان یُس ییٚمیُک یُس پٔتۍ کِنۍ چھِ آسان لٲگِتھ اَمہِ سۭتۍ چھِ أسۍ پھیُر ویُر کَران یہِ چھِ اَمہِ سۭتۍ ییٚتہِ تاو دِوان ییٚلہِ أسۍ پھیُر چھِ اَمہِ سۭتۍ کَران یہِ چھِ تاو دِوان زیادٕ پَہمَتھ ہیٖٹ ہیوٚت پَتہٕ چھِ أسۍ کٲم کَران یہِ چھِ أسۍ چھِ بِستَرَس منٛز تہِ وَسان أسۍ چھِ بِستَرَس منٛز وٕشنیر کَران تَتھ منٛز ییٚمہِ کانٛگرِ سۭتۍ ییٚتہِ چھِ آسان کَشمیٖرَس منٛز واریاہ تۭر آسان یَتھ چھِ آسان واریاہ تۭر ییٚتہِ اَمی موٗجوٗب چھِ أسۍ بُزَرگ تہِ چھِ ییٚتہِ واریاہ یِم چھِ تۭر کَران یہِ پَتہٕ چھِنہٕ یِم تۭر ہٮ۪کان برداش کٔرِتھ کینٛہہ أتی چھِ یِم یہِ کانٛگٕر تَپان أتی چھِ ہٮ۪کان یِم برداش کٔرِتھ اَمہِ تۭر سۭتۍ تہٕ بیٚیہِ چھِ یِم لۄکٕٹۍ شُرۍ یَتھ منٛز واریاہ واریاہ موزٕ چھِ ہۄکھناوان کَپرے چھِ پَلو چھِ اَسہِ ہۄکھناوان یَتھ منٛز یہِ کانٛگٕر چھِ فٲیدٕ منٛد واریاہ چیٖز یَتھ چھِ واریاہ فٲیدٕ اَسہِ یَتھ کانٛگرِ تہٕ بیٚیہِ چھِ یَتھ کانٛگرِ یَتھ چھِ أسۍ واریاہ فٲیدٕ ہٮ۪وان ییٚلہِ یَتھ شیٖن چھِ پٮ۪وان یعنی کہِ برف یہاں پَر پَڑتی ہے اسی لیے یہِ کانٛگٕر ہمیں فٲیدٕ دیتی ہے بہت فٲیدٕ دیتی ہے کَپڑے اس پر سُکاتے ہیں ہم پَلو چھِ أسۍ یَتھ پٮ۪ٹھ وٕچھناوان تہٕ بیٚیہِ چھِ أسۍ أمۍ موزَے پہنتے ہیں جم أسۍ چھِ سُہ موزٕ تہِ بیٚیہِ یہِ أسۍ ہۄکھناوان یَتھ پٮ۪ٹھ واریاہ واریاہ چھِ أسۍ یہِ مسجِدَن منٛز تہِ نِوان یہِ کانٛگٕر تہِ بیٚیہِ چھِ یہِ کانٛگٕر یَتھ چھِ آسان واریاہ فٲیدٕ یہِ چھُ اَتھ منٛز چھِ پٮ۪وان نار ترٛاوُن نار چھِ پٮ۪وان اَمہِ منٛز کیٛاہ ترٛاوُن یہِ چھُ پٮ۪وان زَلُن گۄڈٕ پَتہٕ چھِ یِمن پٮ۪وان کرٛس نارُن سُہ چھُ الگ حِساب آسان واریاہ واریاہ فٲیدٕ چھِ آسان یَتھ منٛز بیٚیہِ چھِ تَپان زیادٕ چھِ تَگان یَتھ بُزرگٕے تَپان شُرۍ چھِنہٕ تِم تَپان یَتھ کیٚنٛہہ سردیٖن مےٚ یہِ سُہ تاپان تو یا مےٚ لگے تہِ راک تہِ لگے اوپر اوپر سۭتۍ لیکِن یا جب یہِ سُہ کَرے نا یہِ چلاوے یا مےٚ نِچ آگ رہے بہت اچھی آگ رہے تو کپڑے پڑانے سکھاؤں یا میں موزے پہنے تو موزے نہ سکھاؤں بستر میں لے کے بیٹھے ہیں اور جو جب پر ہے پھیرن پھیرن کے ہوں یا سو جبن ہوا تو یا اندر لے کے بیٹھے ہیں ایسے ایسے لے کے بیٹھتے ہیں اور ہاتھوں کو بھی اندر رکھتے ہیں ایسے ہاتھ میں بھی ایسے رکھے ہیں اندر ایسے بیٹھ رہا ہوں یار لیکن کھانا وانا کھاؤں چاوا پیوں جب بھی لے کے بیٹھ رہا ہوں مسجد میں جاؤں تو بھی ساتھ لے کے جاؤں بہرحال یا بغیر ان کو گزارونا ہے جہاں بھی جائیں گے ساتھ میں رہے وے ہاں دور کو سفر ہے تو نہ لے جاؤں نہ نزدیک کو سفر ہے جیسے اپنا روپڑا کے سٹاوڑ موڑ پہ جا رہے ہیں تو بھی ساتھ میں لے جا رہے ہیں بہرحال ان کی فیوریٹ چیز ہے زبردست والسلام اس آرام آرام سے ایسے لے آئیں گے ٹھیک ہے میں ایسے دکھاؤں گا بول